بادشاہ سلامت، بادشاہ باے حظ دِژ مےٚ نظر، مگر مےٚ باسیو پننہِ حساب زِ سۄ چھِ کینٛہَن دۄہَن ہٕنٛز مہمان بس۔ تٔمِس نہ حظ نیرِ زیادٕ ٹایم بالکل تہِ کینٛہہ۔ مگر اگر ہاے تُہۍ یژھِو تہٕ تُہۍ ہیٚکِوُن بادشاہ باے بچٲوِتھ۔ مگر تَتھ چھِ اَکٲے وَتھ، تَتھ چھِ اَکٲے وَتھ کہِ تٔمِس چھِ تُہنٛدٮ۪ن یِم شُرۍ زٕ چھِ، تِہنٛز وٲنِج چھِ تٔمِس دِنۍ کھٮ۪نہٕ خٲطرٕ۔ بوٗزوا، اگر سۄ تُہنٛدٮ۪ن شُرٮ۪ن دۄن ہٕنٛز وٲنِج کھیٚیہِ تہٕ سۄ گژھِ ٹھیٖک، نَتہٕ چھُنہٕ تٔمِس آپشنا بالکل تہِ کِہیٖنۍ، نَتہٕ چھِ سۄ پٔزی کینٛہَن دۄہَن ہٕنٛزٕے مہمان۔ اچھا، گوٚو یہِ چھا کَتھ؟ ؤلِو حظ، بہٕ تہِ وٕچھِ وۄنۍ کیٛاہ گژھِ۔ چلو، نیٖرِو تُہۍ رۄبَس حوالہٕ۔ شُکریہ، ٲخٕر ووٚنوٕ کہِ أمِس کیٛاہ دٔلیٖل چھِ، نَتہٕ ہیوٚک نہٕ کٲنٛسہِ تہِ حکیٖمَن اَسہِ ؤنِتھ۔ تۄہہِ چھُوا پَے کہِ مےٚ کیٛازِ أنۍمو تُہۍ مَرٕ واتَل زٕ بُلٲوِتھ؟ تۄہہِ چھو میٛٲنۍ اَکھ کٲم کَرٕنۍ، مگر ییٚمہِ کامہِ ہُنٛد گوٚژھ نہٕ کٲنٛسہِ کانو کان خبر گژھٕنۍ، بوٗزوا؟ دۄنوَے مَرٕ واتَل ؤتھِو تہٕ یِم میٛٲنۍ شُرۍ زٕ چھِ، تِم دِمکھو بہٕ سۭتۍ۔ بہٕ وَنہٕ تِمَن زِ دَپَکھ، یِم چھِو انکل تہٕ نیٖرِو یِمَن سۭتۍ گٔژھِو چکرَس، بوٗزوا؟ مگر تِمَن دیٖزیو نہٕ باسنہٕ بالکل تہِ کینٛہہ۔ دوٗر کُنہِ جایہِ جنٛگلَس منٛز ژھٕنزیوکھ تِم مٲرِتھ تہٕ تِہٕنٛز وٲنِج أنۍزیوکھ کٔڑِتھ، بوٗزوا؟ تِہٕنٛز وٲنِج أنۍزیوکھ کٔڑِتھ۔ سۄ وٲنِج چھِ ضروٗری مےٚ خانٛدارنہِ خٲطرٕ، تاکہِ سۄ گژھِ صحت یاب، سۄ گژھِ ٹھیٖک۔ تٔمِس چھُ یِہوٚے اَکھ علاج، بوٗزوا؟ شک دیٖزیوکھ نہٕ بالکل تہِ گژھنہٕ کِہیٖنۍ۔ چلو، نیٖرِو تیٚلہِ تُہۍ۔ بادشاہ سلامت، ٹھیٖک حظ چھُ، یہِ تُہۍ ؤنِو، یِتھ کٲٹھۍ تُہُنٛد حُکُم آسہِ، أسۍ حظ اَنو تُہٕنٛدٮ۪ن شُرٮ۪ن دۄن ہٕنٛز وٲنِج کٔڑِتھ۔ ہتا میٛانہِ فردیٖن صٲبا، نیر، نیر، یُس زَن یہِ انکل چھُے، نیر گژھ أمۍ سٕے سۭتۍ چکرَس۔ بوے تہِ تُلُن سۭتۍ تہٕ دۄنوَے گٔژھِو یِکوَٹَے چکرَس۔ یِم چھِو انکل زٕ، یِم نِنو تۄہہِ آز شِکار کرنہِ۔ بوٗزوا؟ یِم ہاونو تۄہہِ، یِم ہیٚچھناونو تۄہہِ شِکار کِتھ کٲٹھۍ چھِ کران جنٛگلَس منٛز۔ بوٗزوا؟ تیٖر کمان بیترِ تُلزیو سۭتۍ تہٕ نیٖرِو رۄبَس حوالہٕ۔ بوٗزوا؟ ٹھیٖک حظ چھُ بابا، أسۍ حظ نیرو، کینٛہہ نہ حظ چھُنہٕ۔ بِہِو حظ تیٚلہِ تُہۍ رۄبَس حوالہٕ تہٕ أسۍ تہِ گژھو تیٚلہِ شِکار کرنہِ۔ چلو بِہِو خۄدایَس حوالہٕ۔ ہتا یارٕ، مےٚ وَنتا کَتھ اَکھ، أمۍ بادشاہَن کَتھ مُصیٖبتَس لٲگۍ أسۍ۔ ژٕ وٕچھ یِم شُرۍ زٕ کۭتیٛاہ معصوٗم چھِ۔ اَدٕ أسۍ ژھٕنوا یِمَن وٲنِج کٔڑِتھ تہٕ سُہ دی بادشاہ بایہِ کھٮ۪نہٕ خٲطرٕ تہٕ سۄ گژھٮ۪م ٹھیٖک؟ نا بایا، بہٕ نا ہٮ۪کَے نہٕ یِم گۄناہ پانَس پٮ۪ٹھ ہٮ۪تھ بِلکُل تہِ کِہیٖنۍ، بوٗزتھا؟ ژٕ وٕچھ یِم کَمو چشمو چھِ اَسہِ کُن وٕچھان۔ مےٚ نا گژھی برداش کِہیٖنۍ تہِ، مےٚ نا گژھی برداش۔ بہٕ نا ہٮ۪کَے یہِ کٲم کٔرِتھ بِلکُل تہِ کِہیٖنۍ۔ اہنہٕ، میون دِل تہِ حظ چھُ یہِ سوٗنٛچتھٕے کھٹکان زِ أسۍ کِتھ کٲٹھۍ کَڑو یِمَن معصوٗم شُرٮ۪ن دۄن ہٕنٛز وٲنِج۔ یِمَے بِچٲرۍ لۄکٕٹۍ چھِ، یِمَن نَے کانٛہہ خطہٕے چھُنہٕ۔ أسۍ ہا کَرو کٲم اَکھ، مےٚ باسان أسۍ ژھٕنوکھ یِم یَلہٕ۔ أسۍ ژھٕنوکھ یِم یَلہٕ تہٕ أسۍ وَنو بادشاہَس کینٛہہ پھنٛدا ونٛدا، یِم تہِ گژھن آزاد، ٹھیٖک چھا؟ مگر یِم گٔژھۍ نہٕ یَتھ مُلکَس منٛز گٔژھۍ نہٕ یِم نظر یِنۍ بِلکُل تہِ کِہیٖنۍ، بوٗزتھا؟ ہے لوٚگ سا بلاے، ژےٚ ہا کٔرٕتھ بہتریٖن کَتھ۔ اَدٕ بہٕ تہِ ہا اوسُس یی سونٛچان کہِ یِم ژھٕنوکھ یَلَے بِچٲرۍ۔ آ، وَلہٕ أسۍ ہا کَرو یِمَن سۭتۍ کَتھ۔ ٹھیٖک ہا چھُ تیٚلہِ۔ مےٚ ہا باسان أسۍ تہِ کَرو کٲمہ، أسۍ تہِ ترٛاوو یہِ مُلُک تہٕ أسۍ تہِ گژھو ژٔلِتھ۔ ٹھیٖک چھا؟ أسۍ تہِ یِمو نہٕ بادشاہَس کُنہِ اَتھے، اَدٕ سُہ کوٗتاہ ژھانٛڈِ پَتہٕ اَسہِ۔ مگر اگر نہٕ أسۍ تٔمِس وٲنجہِ زٕ نِمو کِہیٖنۍ، سُہ ژھٕنہِ اَسہِ کترٲیِتھ۔ بوٗزتھا؟ اَدٕ وۄنۍ چھُکھ نا اَصلی ژٕ بیکلٕے اوسمُت۔ دَپ بادشاہَس ہا چھُ یوٗتاہ طاقت کہِ سُہ ہیٚکہِ پَنُن فوج کُنہِ تہِ جایہِ بوٗزِتھ تہٕ سُہ ہیٚکہِ اَسہِ کُنہِ تہِ جایہِ أنِتھ ژھٲنٛڈِتھ۔ بوٗزتھا؟ یہِ بیکلٲزی گٔژھ نہٕ اَسہِ کَرٕنۍ۔ أسۍ نہ کَرو یہِ بیکلٲزی بِلکُل تہِ کِہیٖنۍ۔ أسۍ کَرو کٲم، اَدٕ اَسہِ زَن چھَنہٕ وٲنجہِ زٕ تِہِنٛدِس شُرٮ۪ن ہِنٛز۔ أسۍ کَرو کٲم، ہوٗنۍ زَن رَٹوکھ ییٚتھَس، تِم ژھٕنوکھ دَراز دِتھ، اَدٕ تِہِنٛزٕے وٲنِج نِموکھ بادشاہ بایہِ کھٮ۪نہٕ خٲطرٕ۔ بوٗزتھا؟ بادشاہَس کَتہِ لَگہِ وۄنۍ پَے کہِ یِم وٲنجہِ ٲخٕر چھِ کٕہٕنٛزٕ؟ بادشاہ سلامت، اَسہِ حظ أنۍ تُہٕنٛدِ خٲطرٕ وٲنجہِ زٕ تُہٕنٛزن شُرٮ۪ن ہٕنٛز، یِتھ کٲٹھۍ زَن تۄہہِ حُکُم اوسوٕ دیُتمُت۔ بوٗزوٕ حظ؟ اگر حظ اَسہِ لایق بیٛاکھ تہِ کانٛہہ کٲم آسہِ تہٕ ؤنِو حظ تُہۍ۔ شُکریہ، تُہُنٛد دۄنوٕنی ہُنٛد چھُ شُکریہ۔ بہٕ دِمو تۄہہِ سٮ۪ٹھاہ دولت، سٮ۪ٹھاہ دولت دِمو بہٕ تۄہہِ۔ تۄہہِ پیٚیِوٕ نہٕ، مےٚ باسان، زانٛہہ تہِ کٲم کَرٕنۍ کِہیٖنۍ۔ مگر میٛٲنۍ اَکھ کَتھ تھٲیزیو یاد۔ یہِ کَتھ، یہِ روزِ تۄہہِ دۄن تہٕ مےٚ درمیان، بیٚیہِ گٔژھ نہٕ یہِ کٲنٛسے تہِ پَے لَگٕنۍ۔ بوٗزوا؟ یہِ کَتھ گٔژھ نہٕ نٮ۪بر بِلکُل تہِ کِہیٖنۍ نیرٕنۍ، اِوٕن کہِ میٛٲنِس ؤزیٖرَس تام گٔژھ نہٕ ییٚمِچ کَتھِ ہٕنٛز بَنَکھ لَگٕنۍ بِلکُل تہِ کِہیٖنۍ۔ بوٗزوا؟ چلو، نیٖرِو تیٚلہِ رۄبَس حوالہٕ۔ بادشاہ باے، ٲخٕر تہِ گٔیوٕ تُہۍ ٹھیٖک۔ ہاں، پنٛنٮ۪ن دۄن شُرٮ۪ن ہٕنٛز قۄربٲنی پیٚیَم دِنۍ، مگر تُہۍ گٔیوٕ ٹھیٖک۔ شُکُر تَس ذاتِ کریٖمَس کُن کہِ تُہۍ گٔیوٕ ٹھیٖک۔ اَدٕ مےٚ زَن پیٚیہِ پنٛنٮ۪ن دۄن شُرٮ۪ن ہٕنٛز قۄربٲنی دِنۍ، مگر تُہۍ گٔیوٕ صحت یاب۔ مےٚ ٲس اَمہِ برونٛٹھ تہِ خانٛدارِنۍ، سۄ تہِ گُزرییَم، مگر بہٕ دِمہٕ ہاو نہٕ وۄنۍ تۄہہِ تہِ سۄے بٲش گژھنہٕ بِلکُل تہِ کِہیٖنۍ۔ بادشاہ سلامت، یہِ تۄہہِ میٛانہِ موٗجوٗب کوٚروٕ، روزِ مےٚ ہمیشہِ یاد۔ بہٕ نہ حظ مٔشراوٕ یہِ زٕہٕنۍ تہِ۔ مےٚ اگر تُہنٛدِ موٗجوٗب زُو پیٚیہِ نہ دیُن، بہٕ حظ دِمہٕ سُہ تہِ أچھ ٹُوِتھ۔ بوٗزوا؟ وٕچھوٕ تۄہہِ زِ یِمو بادشاہن تہٕ بادشاہ بٲے کِتھ کٲٹھۍ ہیوٚت پنٛنٮ۪ن شُرٮ۪ن ہٕنٛز وٲنِج کَڑٕنۍ۔ خیال تہِ روٗد نہٕ یِمن شُرٮ۪ن ہُنٛد کِہیٖنۍ۔ یہِ چھُ وۄرٕ موج ایپِسوڈ 2۔ ییٚمِس ایپِسوڈ 1 آسہِ وٕچھنَے، سُہ تہِ گژھِ تہٕ سُہ تہِ وٕچھِ۔ سُہ تہِ وٕچھِ گۄڈٕنِکہِ پٮ۪ٹھ چھِ سٹوری۔ تٔمِس تہِ لَگہِ پَتہ زِ سٹوری چھِ کیٛاہ ٲخٕر۔ اِنشاء اللہ یی جلدی پارٹ 3 تہِ۔ تُہۍ تھٲیِو چینل سبسکرایب کٔرِتھ، نَتہٕ گژھِوٕ ویٖڈیو مِس۔ بوٗزوا، دِیِو مےٚ تہِ اِجازت۔ بِہِو خۄدایَس حوالہٕ۔